اَکہِ دۄہ ٲس نِمٕژ چاے، اَتہِ چھِ وِسی آمُت، تٔمِس نِمٕژ کافی، تٔمۍ کیرل اینڈ بیٚیہِ پیالہٕ ویالہٕ۔ السلام علیکم خواتین و حضرات، اَسہِ سۭتۍ چھِ عبدالرشید صٲب۔ تہٕ دیزی دیدی چھِ یَپٲرۍ یونیورسٹی منٛز یِوان، چوٗنٛکہِ یِہُنٛد چھُ ڈابہٕ، فیمس ڈابا ہے۔ برابر۔ تُہۍ کیٛاہ چھِو عوامس یژھان گُزٲرِش کرُن؟ چاے تۄہہِ نِش چیٚنۍ؟ بس لٹھی چارج کرٕنۍ۔ لٹھی چارج۔ کِنہٕ حظ؟ ہاں؟ چاے، پرٛاٹھ، یہِ تہِ آسہِ۔ سپیشل۔ بیٚیہِ؟ بیٚیہِ کیٛاہ؟ بیٚیہِ دٲے خٲر۔ تُہۍ ؤنۍتو مےٚ، ینہٕ تُہۍ یِم یونیورسٹی سٹوڈنٹن سۭتۍ انٹریکشن لٔگِو کرٕنۍ، تۄہہِ ہیوٚچھوا کینٛہہ؟ واریاہ کینٛہہ۔ کیٛاہ زَن مےٚ بوزنٲیتو کیٛاہ؟ أمِس چھُ آملیٹ بَناوُن، جناب بیلی آلو پۄراٹہٕ، مرچ مسالہ، واریاہ واریاہ پکوڑٕ، خام پکوڑٕ، پۄختہٕ پکوڑٕ، سموس۔ اَمہِ برٛونٛہہ اوسوا تۄہہِ یِم چیٖز تَگان؟ نہ، نہ، سُہ اوس ژورو اوسمُتُے۔ آبَس پٮ۪ٹھ آملیٹ بَناوُن، سُہ چھُ زَن ٹاپ کلاس۔ کِنہٕ حظ؟ اَدٕ کیٛاہ، ہوکھے آملیٹ، زبردست آملیٹ، تِلہٕ بغٲر۔ تُہۍ تَگان بَناوُن؟ سپیشل۔ مطلب، تُہۍ چھِو وٕچھُن تُہۍ ڈیزی کِہیٖنۍ، ڈیزی دیدی، وٕچھِو تُہۍ شیف ڈیزی دیدی۔ برابر۔ نثار بھائی چھا ٹھیٖک بیٚیہِ؟ شُکر۔ تِمَن ؤنۍزیو سلام۔ اگر یُس أمۍ سُنٛد آملیٹ چھُ، اگر کانٛہہ کھیٚیہِ نا، 3 گٲنٛٹہٕ گٔژھِتھ پیش۔ تُہۍ آیوٕ راوُنٛڈ مارنہِ یور یونیورسٹی؟ اَکہِ دۄہ ٲس نِمٕژ چاے، اَتہِ چھِ وِسی آمُت، تٔمِس نِمٕژ کافی، تٔمۍ کیرل اینڈ بیٚیہِ پیالہٕ ویالہٕ۔ یہِ چھِ یونیورسٹی کران، ایمپاور کران وِمِن۔ یہِ چھِ آنٹرپرینر، ڈیزی دیدی چھِنا، یہِ چھِ نِو جنریشن آنٹرپرینر۔ یِہوٚے چھِ چیٖز، یُتھُے گامَس یا روٗرل ایریاہَس منٛز کانٛہہ بوٚڑ اِدارٕ چھِ یِوان، تَتِکۍ یِم أنٛدۍ پٔکۍ لُکھ چھِ آسان، تِم تہِ چھِ گژھان ایمپاور، اپلِفٹ۔ ڈیزی دیدی گٔیو تۄہہِ ایگزامپل۔ تہٕ بیٛاکھ چھِ ڈالی دیدی، تِمو چھِ اُردو، انگریزی، چوٗنٛکہِ کٲشُر اوس تَگٲنی، اُردو انگریزی چھِ فلوینٹ۔ وٕچھ تِمن کیرلا وٲلۍ یِم چھِ سٹوڈنٹ، تِمن نِش چھِ تِم تامِل ہیٚچھان، تِلگوٗ تہِ چھِ تِم لوٚگمُت ہیٚچھُن۔ تہٕ یہِ چھِ یَتھ وَنان کلچرل ییٚلہِ انویجن گژھِ، یُتھُے کلچرل ایکسچینج گژھِ، یِم چیٖز چھِ اَسہِ یِوان اَتھَس کٮ۪تھ، یِم چیٖز چھِ أسۍ ہٮ۪کان وٕچھِتھ۔ باقٕے دِیِو اِجازت، یہِ اوس، this is just a part from the day. تُہۍ ٲسِو وَنان یِم مُبشر کٕم ویٖڈیوز شِیر کران۔ Whatever the activities I do in day, I document them and then share with you people. I hope you like these things. But once I will be free, inshallah, I will make sure کہ ایک ڈیلی ولاگ، ایک پورے دن کا میں آپ لوگوں کے ساتھ شیئر کیا کروں۔ باقی تب تک کے لیے اپنے میزبان مبشر ریاض کو اجازت۔ اللہ حافظ۔